وولڈٕ پٮ۪ٹھ، ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نَے چھُنہٕ تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن ڈی ایم۔ دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔزمٕژ کۄلہٕ بہن چو، ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ زین، اس ٹیڈی لائٹ گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سوزین کو گالیاں مت دو۔ اگر ایوارڈ دِنۍ نا لیکس کھنڈس منٛز، أمِس کر أمِس سوزینس۔ چُپ، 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 یہِ وَنان کیٛاہ تام، دَپان ہے، ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ گوٚوُے دم، ژےٚ گوٚوُے گھنٹہ گرُک دم۔ أمِس ہا چھِ گرِ کَتھ ژھۄپہٕ، أمِس چھِ یہِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپہٕ، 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 ژھۄپہٕ۔ ہاے، پوٚٹھ چانہِ ماجہِ وَسٕنۍ، بیٚیہِ تٔمِس پوس وَسُن۔ تۄہہِ بوٗزوٕ، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیبا پہلے ایک بار ڈی ایم دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون ڈی ایم، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤتھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، ژےٚ آسی بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹہ گھر آسان۔ أمِس آسہِ گھنٹہ گھر آسان، بیٚیہِ وَنان کُژُر۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ کس کرکھ وائرل، ژےٚ لٔج مےٚ ماجہِ ہٕنٛدٮ۪ن ببن بیٚیہِ گلن۔ بہٕ تہِ تھاو لبن تہِ، لبن تہِ۔ کۄلہٕ تل پتن لفظ ہیرا۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گُسہٕ گوریُک وُچھُو۔ چوٗتیا لوگ بہن چود لوگ کۄلہٕ گُسہٕ گوریُک۔ عنایتا، ماسک لاگ، عنایتا۔ لو چھی سوزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سوزی، مگر سوزی مےٚ۔ سوزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کے ساتھ۔ جڑیں رکھی ہے تو میری سوزانا، کھا تیری ماں دا پھودا پھاڑا، بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہٕنٛدِس گوٗدِس کلہٕ گانس۔ سوزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٕسہٕ گوریُک گھنٹہ گرس منٛز لۄکھناوٕنۍ ماجہِ۔ بہٕ چھَس تُلان، بہٕ یِمہٕ ہا تور، بہٕ یِمہٕ ہا نا تیار۔ ماں کے ساتھ میرا پاپا مےٚ پھیران، وَلہ بیٚیہِ لَٹہِ یِمہٕ نا بہٕ۔ میں نے کھایا برگر، جو سوزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1+1، جو جو کھائے گا کیا، جو جو کھائے گا، آ دیا ژھۄپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سوزین، بس، بس، بس۔ سوزین، یہِ چھِ لیٚکھ کَڑنُک گۄناہ گوٚوُے کینٛہہ۔ نوٗر، ہاں، نوٗر باغ، نوٗر باغ میں میری بہن۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نَے چھُنہٕ تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن ڈی ایم۔ دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔزمٕژ کۄلہٕ بہن چو، ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ سوزین، اس ٹیڈی لائٹ گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سوزین کو گالیاں مت دو۔ اگر ایوارڈ دِنۍ نا لیکس کھنڈس منٛز، أمِس کر أمِس سوزینس۔ چُپ، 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 یہِ وَنان کیٛاہ تام، دَپان ہے ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ گوٚوُے دم، ژےٚ گوٚوُے گھنٹہ گرُک دم۔ أمِس ہا چھِ گرِ کَتھ ژھۄپہٕ، أمِس چھِ یہِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپہٕ، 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 ژھۄپہٕ۔ ہاے، پوٚٹھ چانہِ ماجہِ وَسٕنۍ، بیٚیہِ تٔمِس پوس وَسُن۔ تۄہہِ بوٗزوٕ، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیبا پہلے ایک بار ڈی ایم دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون ڈی ایم، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤتھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، ژےٚ آسی بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹا گرس۔ أمِس آسہِ گھنٹا گرس بیٚیہِ وَنان کُژُر۔ پتہ أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ کَس ژٕ کَرَکھ وائرل، ژےٚ لٔج مےٚ ماجہِ ہِنٛدٮ۪ن بَبَن بیٚیہِ گانٛدَن۔ بہٕ تہِ تھاو لَبَن تہِ، لَبَن تہِ۔ کۄلہٕ تَل پَتٮ۪ن لفظ ہیران۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گُسہٕ گوریُک کُچھُک۔ چوٗتیا لوگ بہن چود لوگ کۄلہٕ گُسہٕ گوریُک۔ عنایتا، تھاو ماسک لٲگِتھ، عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سوٗزی، مگر سوٗزی مےٚ۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کے ساتھ۔ یہ جڑے رکھے گا تو میری سُزینا کھا تیری مادہ پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہِنٛدِس گوٗجِس کلہٕ گانَس۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٕسہٕ گوجُک۔ گھنٹا گرس منٛز لۄکھناوٕنۍ ماجہِ۔ تٔمِس گژھِ۔ ماں کے ساتھ میرا ہے پاپا۔ مےٚ پھیران وَلہ بیٚیہِ لَٹہِ یِم نا بہٕ۔ میں نے کھایا برگر، جو جو سُزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1+1، جو جو کھائے گا کیا، جو جو تہٕ یورٕ آے دِیو ژھاپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سُزین، بس، بس، بس۔ سُزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚوُے کیٛاہ؟ ہاں، نوٗر باغ، نوٗر باغ میں میری خبر ہے۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت، مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن یہِ، دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کۄلہٕ بہن چو، ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ سُزین، اس ٹیڈی لائک گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سُزین کو گالیاں مت دو۔ اگر ایوارڈ دِنہٕ لیٚکس، لیٚکھ کَڑنَس منٛز أمِس سۭتۍ، أمِس سۭتۍ سُزینَس۔ چُپ، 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 یہِ وَنان کیٛاہ تام، دَپان ہے، ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ چھِ گوٚوُے دم، ژےٚ گوٚوُے گھنٹا گرُک دم۔ أمِس ہا چھِ گرِ، أمِس ہا چھِ گرِ کَتھ ژھۄپہٕ، أمِس چھِ یہِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپا، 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 ژھۄپا۔ ہاے، پوٚٹھ چانہِ ماجہِ وَسُن، بیٚیہِ تٔمِس پوس وَسُن۔ ہتے بوٗزوٕے، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیبا پہلے ایک بار ڈی ایم دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون ڈی ایم، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤتھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، ژےٚ آسی بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹا گرس۔ أمِس آسہِ گھنٹا گرس بیٚیہِ وَنان کُژُر۔ پتہ أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ کَس ژٕ کَرَکھ وائرل، ژےٚ لٔج مےٚ ماجہِ ہِنٛدٮ۪ن بَبَن بیٚیہِ گانٛدَن۔ بہٕ تہِ تھاو لَبَن تہِ، لَبَن تہِ۔ کۄلہٕ تَل پَتٮ۪ن لفظ ہیران۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گُسہٕ گوریُک کُچھُک۔ چوٗتیا لوگ بہن چود لوگ کۄلہٕ گُسہٕ گوریُک۔ عنایتا، تھاو ماسک لٲگِتھ، عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سوٗزی، مگر سوٗزی مےٚ۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کے بھائی جڑے رکھی ہے تو میری سُزینا، کھا تیری ماں دا پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہٕنٛدِس گوٗجِس کلہٕ گانہٕ۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٕسہٕ گوجُک۔ گھنٹہ گرس منٛز لۄکھناوٕنۍ ماجہِ۔ تٔمِس گژھِ۔ ماں کے ساتھ میرا پاپا۔ مےٚ نیران، وَلہٕ بیٚیہِ لَٹہِ یِمہٕ نا بہٕ۔ میں نے کھایا برگر، جو جو سُزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1 + 1، جو جو کھائے گا کیا، جو جو تہٕ یورٕ آ دِیو ژھاپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سُزین، بس، بس، بس۔ سُزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚو کینٛہہ۔ نوٗر، ہاں، نوٗر باغ، نوٗر باغ میں میری سب ہے۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن ڈی ایم۔ دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کۄلہٕ بہن چو، ژےٚ کیٛاہ چھے پریشی ژےٚ؟ سُزین، اس ٹیڈی لائک گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سوزین کو گالیاں مت دو۔ اگر ایوارڈ نا لیکس کڑنس منٛز أمِس کر أمِس سُزینس۔ چُپ، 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 یہِ وَنان کیٛاہ تام؟ دَپان ٲسۍ ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ چھِ گوٚوُے دم، ژےٚ گوٚوُے گھنٹہ گرُک دم۔ أمِس سۭتۍ چھِ گرِ کَتھ ژھۄپہٕ، مےٚ چھِ یہِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپہٕ، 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 ژھۄپہٕ۔ ہاے، پوٚژھ چانہِ ماجہِ وَسُن، بیٚیہِ تٔمِس پوٚژھ وَسُن۔ ہتے بوٗزوٕے، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیبا پہلے ایک بار ڈی ایم دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون ڈی ایم، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤژھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، چھِ آسہِ بٔڑ۔ چھِ آسہِ پول۔ چھِ آسہِ گھنٹہ گرس۔ أمِس آسہِ گھنٹہ گرس بیٚیہِ وَنان کُژُر۔ ہتا أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ کَسہٕ کَرَکھ وائرل، ژےٚ لَچھ مےٚ ماجہِ ہِنٛدٮ۪ن بَبَن بیٚیہِ گانہٕ۔ بہٕ تہِ تھاو لَبَن تہِ، لَبَن تہِ۔ کۄلہٕ تَل پَتٮ۪ن لۄکُٹ ہیرٕ۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گُسہٕ گوریُک کُس چھُ؟ چوٗتیا لوگ بہن چود لوگ کۄلہٕ گُسہٕ گوریُک۔ عنایتا، تھاو ماسک لٲگِتھ، عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سوٗزی، مگر سوٗزی مےٚ۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کے ساتھ۔ بھائی جڑے رکھی ہے تو میری سُزینا، کھا تیری ماں دا پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہِنٛدِس گوٗجِس کلہٕ گانہٕ۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٕسہٕ گوریُک۔ گھنٹہ گرس منٛز لۄکھناوٕنۍ ماجہِ۔ تٔمِس گژھِ۔ تیری ماں کے ساتھ میرا پاپا۔ مےٚ نیران، وَلہٕ بیٚیہِ لَٹہِ یِمہٕ نا بہٕ۔ میں نے کھایا برگر، جو جو سُزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1 + 1، جو جو کھائے گا کیا، جو جو تہٕ یورٕ آ دِیو ژھاپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سُزین، بس، بس، بس۔ سُزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚوُے کینٛہہ۔ ہاں، نوٗر باغ، نوٗر باغ میں میری چھےٚ۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن ڈیم۔ دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کوٚر بہنچو، ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ سُزین، اس ٹیڈی لائٹ گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سُزین کو گالیاں مت دو۔ اگر ایوارڈ نا لیکس کھنڈس منٛز، أمِس سۭتۍ کر، أمِس سۭتۍ سُزینس۔ چُپ، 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 یہِ وَنان کیٛاہ تام۔ دَپان ٲسۍ ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ژھپا، ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ چھِ گوٚوُے دم، ژےٚ گوٚوُے گھنٹہ گرُک دم۔ أمِس ہا چھِ گرِ، أمِس ہا چھِ گرِ کَتہِ ژھۄپہٕ، أمِس چھِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپہٕ، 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 ژھۄپہٕ۔ ہاے، پوٚٹھ چانہِ ماجہِ وَسُن، بیٚیہِ تٔمِس پوس وَسُن۔ ہتے بوٗزوٕے، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیبا پہلے ایک بار ڈی ایم دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون ڈی ایم، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤتھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، چھِ آسہِ بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹہ گرس۔ أمِس آسہِ گھنٹہ گرس بیٚیہِ وَنان کُژُر۔ پتہ أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ کَس کَرَکھ وائرل، ژےٚ لَچھ مےٚ ماجہِ دِم بَبَن بیٚیہِ گانَن۔ بہٕ تہِ تھاو لَبَن تہِ، لَبَن تہِ۔ کوٚر تَلہٕ پَتہٕ لَفظ ہیرَس۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گُسہٕ گوریُک وٕچھُکھ۔ چوٗتیا لوگ بہن چود لوگ کوٚلُک گُسہٕ گوریُک۔ عنایتا، ہا ماسک لاگ عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمن کیٛاہ لوٚگ کرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سوٗزی، مگر سوٗزی مےٚ۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کی یہ جڑے رکھے گا تو میری سُزانا کھا تیری مادہ پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہٕنٛدِس گوٗدِس کلہٕ گانَس۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٕسہٕ گوریُک۔ گھنٹہ گرس منٛز لۄکھناوٕنۍ ماجہِ۔ ماں کے ساتھ میرا پاپا مےٚ پھیران وَلہ بیٚیہِ لَٹہِ یِم نا بہٕ۔ میں نے کھایا برگر، جو جو سُزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1+1، جو جو کھائے گا کیا، جو جو کھائے، یورٕ آ دِیا ژھۄپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سُزین، بس، بس، بس۔ سُزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚو کہِ۔ ہاں، نوٗر باغ، نوٗر باغ میں میری بہن۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن ڈیم۔ دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کوٚر بہن چود، ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ سُزین، اس ٹیڈی لائٹ گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سُزین کو گالیاں مت دو۔ اگر ایوارڈ نا لیکس کھنڈس منٛز، أمِس سۭتۍ کر، أمِس سۭتۍ سُزینس۔ چُپ، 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 یہِ وَنان کیٛاہ تام۔ دَپان ٲسۍ ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ژھپا، ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ چھِ گوٚوُے دم، ژےٚ گوٚوُے گھنٹہ گرُک دم۔ أمِس ہا چھِ گرِ، أمِس ہا چھِ گرِ کَتہِ ژھۄپہٕ، أمِس چھِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپہٕ، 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 ژھۄپہٕ۔ ہاے، بہٕ پۄٹھ چانہِ ماجہِ وَسٕنۍ، بیٚیہِ تٔمِس پوٗوَس وَسُن۔ ہتے بوٗزوٕے، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیٖبا پہلے ایک بار DM دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون DM، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤژھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، ژےٚ آسی بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹا گرس۔ أمِس آسہِ گھنٹا گرس بیٚیہِ وَنان کُژُر۔ ہتا أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ، کس کرکھ وائرل؟ ژےٚ لٔج مےٚ ماجہِ دِم ببن بیٚیہِ گانہٕ۔ بہٕ تہِ تھاو۔ لبن تہِ، لبن تہِ۔ کوٚر تَلہٕ پَتہٕ لۄکُٹ ہیرا۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گُسہٕ گوریُک وٕچھُو۔ چوٗتیا لوگ بہن چود لوگ کوٚلُک گُسہٕ گوریُک۔ عنایتا، ہا ماسک لاگ عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سوٗزی، مگر سوٗزی مےٚ۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کی جڑے رکھی ہے تو میری سُزینا، کھا تیری ماں دا پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہٕنٛدِس گوٗدِس کلہٕ گانہٕ۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٕسہٕ گوریُک۔ گھنٹا گرس منٛز لۄکھناوٕنۍ ماجہِ۔ بہٕ چھَس تُلان، بہٕ یِمہٕ ہا تور، بہٕ یِمہٕ ہا نا یار۔ ماں کے ساتھ میرا پاپا مےٚ نیران، وَلہ بیٚیہِ لَٹہِ یِمہٕ نا بہٕ۔ میں نے کھایا برگر، جو جو سُزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1+1، جو جو کھائے گا کیا، جو جو کھائے، یورٕ آ دِیا ژھۄپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سُزین، بس، بس، بس۔ سُزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚو کہِ۔ ہاں، نوٗر باغ، نوٗر باغ میں میری خبر ہے۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ مُنو DM دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کۄلہٕ بہن چو، ژےٚ کیٛاہ چھے پریشی ییٖژاہ؟ سُزین، اس ٹیڈی لائک گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سُزین کو گالیاں مت دو۔ اگر ایوارڈ نا لیکس کَڑنَس منٛز، أمِس سۭتۍ کَرٕنۍ چھِ سُزینَس۔ چُپ، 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 یہِ وَنان کیٛاہ تام، دَپان ہے، DM دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ DM دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ چھِ گوٚوُے دم، ژےٚ گوٚوُے گھنٹا گرُک دم۔ أمِس سۭتۍ چھِ گرِ کَتھ ژھۄپہٕ، مےٚ چھِ یہِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپا، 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 ژھۄپا۔ ہاے، پۄٹھ چانہِ ماجہِ وَسٕنۍ، بیٚیہِ تٔمِس پوٗوَس وَسُن۔ ہتے بوٗزوٕے، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیٖبا پہلے ایک بار DM دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون DM، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤژھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، ژےٚ آسی بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹا گرس۔ أمِس آسہِ گھنٹا گرس بیٚیہِ وَنان کُژُر۔ ہتا أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ، کَس ژٕ کَرَکھ وایرل؟ ژےٚ لَچھ میٛانہِ ماجہِ ہِنٛدٮ۪ن بَبَن بیٚیہِ گانَن۔ بہٕ تہِ تھاو لَبَن تہِ، لَبَن تہِ۔ کوٚر تَلہٕ پَتٮ۪ن لفظ ہیرا۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گٔژھ گوریُک کُس چھُ؟ چوٗتیا لوگ بہن چود لوگ کۄلہٕ گٔژھ۔ عنایتا، تھاو ماسک لٲگِتھ، عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کی۔ جڑے رکھے گا تو میری سُزین نہ کھا تیری مادہ پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہِنٛدِس گوٗجِس کلہٕ گانَس۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٔژھٕ گوجُک گھنٹہ گرس منٛز لۄکھناوٕنۍ ماجہِ۔ تٔمِس گژھِ۔ تیری ماں کے ساتھ میرا پاپا مےٚ چھِ یاران، وَلہ بیٚیہِ لَٹہِ یِم نا بہٕ۔ میں نے کھایا برگر، جو جو سُزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1 + 1، جو جو کھائے گا کیا، جو جو تہٕ یورٕ آ دِیو ژھاپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سُزین، بس، بس، بس۔ سُزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚوُے کینٛہہ۔ ہاں، نوٗر باغ، نوٗر باغ میں میری خبر ہے۔ پٮ۪ٹھ ژےٚ نہ چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت تہٕ مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ ووٚنُن یہِ، دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کۄلہٕ بہن چو، ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ سُزین، اس ٹیڈی لائٹ گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سُزین کو گالیاں مت دو۔ اگر ایوارڈ نا لیکس کَڑنَس منٛز أمِس سۭتۍ، أمِس سۭتۍ سُزینَس۔ چُپ، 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 یہِ وَنان کیٛاہ تام؟ دَپان ہے، ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز یِوان، ژےٚ چھِ گوٚوُے دم، ژےٚ گوٚوُے گھنٹہ گرُک دم۔ أمِس ہا چھِ گرِ، أمِس ہا چھِ گرِ کَتھ ژھۄپہٕ، أمِس چھِ تَوَے وارٕ وارٕ وَنان۔ نہ، ییٚتہِ چھِ ہولڈَس پٮ۪ٹھ تھوٚمُت أمۍ خانٛدار۔ Very, very good. أمِس چھِ خانٛدار کِنہٕ یہِ بوائے فرینڈ؟ ژھۄپہٕ، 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 ژھۄپہٕ۔ ہاے، پوٚٹھ چانہِ ماجہِ وَسُن، بیٚیہِ تٔمِس پوس وَسُن۔ ہتے بوٗزوٕے، دَپان ہے یہِ کُس تام کیٛاہ یہِ چیری ویسٹ دَپان، دیبا پہلے ایک بار ڈی ایم دیکھو، دوٚپمَس ژٕ وٕچھ، بہٕ وٕچھ گۄڈٕ چون ڈی ایم، ییٚلہِ ژٕ پننہِ ماجہِ ہُنٛد گوٗد وٕچھکھ، سُہ کَرَکھ لایوَس پٮ۪ٹھ شو۔ عنایتا، یِتھ کٔنۍ، عنایتا۔ أمِس چھُ ٲسَس منٛز کُژُر، ہتا ؤتھیا لعنت۔ کُژُر چھِ آسان لۄکٹٮ۪ن شُرٮ۪ن، چھِ آسہِ بٔڑ۔ ژےٚ آسی پول۔ ژےٚ آسی گھنٹہ گرس۔ أمِس آسہِ گھنٹہ گرس بیٚیہِ وَنان کُژُر۔ پتہ أمِس۔ أمِس آو اوٚش اَسان اَسان۔ وائرل ہونا تھا۔ ہتا بہٕ کھپے بیٚنہِ، کَس ژٕ کَرَکھ وائرل؟ ژےٚ لَچھ میٛانہِ ماجہِ ہِنٛدٮ۪ن بَبَن بیٚیہِ گانَن۔ بہٕ تہِ تھاو لَبَن تہِ، لَبَن تہِ۔ کۄلہٕ تَلہٕ پَتٮ۪ن لفظ ہیرا۔ او آج ماہ رمضان ہے، کۄس لعنت چھو ؤژھمٕژ؟ ہاے لعنت چٲنِس پدرس بہن چود گٔژھ گوریُک کُس چھُ؟ چوٗتیا لوگ بہن چود لوگ کۄلہٕ گٔژھ گوریُک۔ عنایتا، تھاو ماسک لٲگِتھ، عنایتا۔ لو چھی سوٗزی، لو you to چھی بویا۔ یِمو کیٛاہ لوٚگ کَرُن؟ دۄیہِ خٲر۔ خۄدا خۄدا۔ سُزین، آپ کس کلاس میں ہو؟ میں ہوں نائنتھ میں، میں ہوں نائنتھ میں۔ میرے لنڈ اگر گھسا نا تو بھوسڑی کی۔ جڑے رکھے گا تو میری سُزین نہ کھا تیری مادہ پھودا پھاڑا بہن کے لوڑے مادر چود، بھاگ یہاں سے ورنہ تیری ماں کے ساتھ میرا بڑا ویر زنا کرے گا۔ بہن کے لوڑے مادر چود، ژےٚ کھپمے یہِ ماجہِ ہِنٛدِس گوٗجِس کلہٕ گانَس۔ سُزین لٔج مےٚ، ہاے لٔج مےٚ تٔمِس، ییٚمہِ سۭتۍ چھےٚ کۄلہٕ گٔژھٕ گوریُک گھنٹہ گرس منٛز لۄکھناوٕنۍ سوزین، اگر ماجہِ۔ ژٕ مےٚ وَنکھ نا، بہٕ چھُس تُلان، بہٕ یِمہٕ ہا تور، بہٕ یِمہٕ ہا نا تیٚلہِ۔ تیری ماں کے ساتھ میرا ہے پاپا۔ مےٚ نیران، وَلہ بیٚیہِ لَٹہِ یِمہٕ نا بہٕ۔ میں نے کھایا برگر، جو جو سوزین کو گالی دے گا، اس کی ماں کو چودوں گی میں گھر گھر۔ 1 + 1، جو جو کھائے گا کیا، جو جو تہٕ یورٕ آ دِیو ژھاپہٕ، مےٚ نہ چھَس کِہیٖنۍ وَنان۔ سوزین، بس، بس، بس۔ سوزین، یہِ چھِ لیٚکھ کَڑنُک وَنان گوٚو کہِ۔ نوٗر، ہاں، نوٗر باغ، نوٗر باغ میں میری خبر ہے۔ پٮ۪ٹھ ژےٚ نَے چھے نہٕ آواز بِلکُل چٲنۍ یِوٲنی۔ کیٛاہ بَنی مول تامَتھ آسی؟ مےٚ نہ چھُ رُت، مگر مےٚ باسان چانہِ ماجہِ ہِنٛز یِتھ کٔنۍ چٲنۍ علامت چھِ، تَمہِ آیہِ آسَکھ ژٕ بیٚنہِ تہِ لَدان تہٕ کورِ تہِ۔ مُنُٹ یہِ۔ دیکھو پہلے ایک بار۔ کیٛاہ ژےٚ کیٛاہ ماجہِ چھے أمۍ لٔجمٕژ کۄلہٕ بہنچو؟ ژےٚ کیٛاہ چھے پریشٲنی ییٖژاہ؟ سوزین، اس ٹیڈی لائک گالیاں دیتی ہو، کیوٹ لگتی ہو۔ Thank you, thank you. ژےٚ کیٛاہ؟ سوزین کو گالیاں مت دو۔ اگر ایوارڈ نا لیکس کَڑنَس منٛز، أمِس کَرٕنۍ چھِ سوزینَس۔ چُپ، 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 یہِ وَنان کیٛاہ تام، دَپان ڈی ایم دیکھو ژٕ۔ ژھپا، ژھپا، یَوَے، یَوَے۔ ڈی ایم دیکھو پہلے۔ ہتا چٲنۍ آواز۔